السلام علیکم۔ نیٚبرِمٮ۪ن مُلکَن ہٕنٛز اگر أسۍ کَتھ کَرو، ییٚلہِ افطارُک ٹایم واتان چھُ، افطارَس چھِ بانگ گژھان، کھٔزٕر آسہِ، ترٛیش گِلاس آسہِ، چٮ۪وان چھِ اِنسان تہٕ نیران۔ وۄنۍ اگر أسۍ پننہِ کٔشیٖرِ ہٕنٛز کَتھ کَرو، ییٚتہِ چھُ افطارَس تیوٗت شور آسان شُریو تُلمُت، کیٛاہ سا، مےٚ چھِ پھیٖری تھٲومٕژ کَم، بیٛاکھ چھُ نہ، مےٚ نِش چھِ ڈرٛاے فرٛوٗٹ کَم۔ ہتا روزدَر گٔمٕتۍ دۄہَس ختم، یِمَن دِتو بانگ بوزنہٕ۔ نہ، وۄنۍ چھِ بیٛاکھ کَتھ، یِتھ پٲٹھۍ زَن تۄہہِ سارنٕے پَے چھِ کہِ کٲشِرۍ لُکھ چھِ واریاہ کَم کھٮ۪وان افطارَس، کَمٕے کھٔزٕر 5، 10، ترٛیش گِلاس زٕ ژور، ہلکہٕ آسہِ، بٲگِر خٲنۍ آسہِ، پراٹھ آسہِ، سیُن آسہِ، قہوٕ آسہِ، لِپٹن چاے آسہِ یا پھیٖری آسہِ۔ اینڈ مور اِمپارٹنٹ، نیٚبرِمٮ۪ن مُلکَن منٛز اگر أسۍ ہٮ۪نٛد وٮ۪نٛد وٕچھو، تَتھ چھِ آسان کھنٛجہِ کٔرِتھ، سُہ چھُ آسان ٹوٗکرِ منٛز نِکرٲیِتھ۔ وۄنۍ اگر أسۍ پننہِ کٔشیٖرِ ہٕنٛز کَتھ کَرو، ییٚتہِ یَتھ ہٮ۪نٛد وٮ۪نٛدَس 5 کِلوٗ بۄن آسہِ وزن، سُہ چھُنہٕ ہٮ۪نٛد وٮ۪نٛد یِوان ماننہٕ کینٛہہ۔ ییٚتہِ گژھن لُکَن 7 کِلوٗ، 8 کِلوٗ ہٮ۪نٛد وٮ۪نٛد آسٕنۍ تہٕ بَرُن سورُے اَکے ساتہٕ یٔڈ منٛز کُنُے ٹاس کَڑُن۔ ہٮ۪نٛد وٮ۪نٛد تہِ آسہِ سونٛچان کہِ یِمو کُس چَٹھ کوٚڑ مےٚ أکسٕے سیکنڈَس۔ نیٚبرِم ہٮ۪نٛد وٮ۪نٛد باپٲرۍ تہِ آسن أنٛدرۍ کِنۍ واریاہ خۄش، شُکُر مارکیٹ چھِ آز اَصٕل، مگر أنٛدرۍ کِنۍ آسن سونٛچان، ییٖژ کیٛاہ بَلایا چھِ یِم کٲشِرۍ کھٮ۪وان، یِمو ہے پھرٛٹھ کوٚڑ یِمن ہٮ۪نٛد وٮ۪نٛد۔ مگر بیٚیہِ رنٛگہٕ آسن پریشان، وۄنۍ زَن آیہِ ہٮ۪نٛد وٮ۪نٛدَن ہٕنٛز شارٹیج، یِم کٲشِرۍ اَسہِ ٲسۍ نہٕ کھٮ۪تھ۔ بہرحال، وۄنۍ اگر ژٕ کٲنٛسہِ کٲشرِس پرٛژھکھ، ہے، ژٕ کیٛاہ حظ افطارَس کھٮ۪وان؟ سُہ دَپی، بَس کِہیٖنۍ نہٕ حظ، یِہوٚے ہٮ۪نٛد وٮ۪نٛد پیوٗنٛتاہ چھُس کھٮ۪وان۔ البتہ یٔڈ چھَم یِہوٚے دَگ ہِش۔ ہتا آسہِ نہٕ ژےٚ ہٮ۪نٛد وٮ۪نٛد ترٛکھا چھی وولمُت، سُہ چھُنہٕ پیوٗنٛت کینٛہہ۔ ژےٚ کیٛاہ وَسی مےٚ اور دَگ کٔرِتھ، تیٚلہِ کیٛاہ کٔری؟